नमस्कार, कश्मीरी पंडित कल्चर में मैं उज्ज्वल हांडू आपका स्वागत करती हूँ। आज के वीडियो में मैं आपके लिए लेकर आई हूँ एक कश्मीरी कविता, जिसका कि शीर्षक है أچھ قطرٕ۔ کتہِ تانۍ ژوٗرِ بِہِتھ أچھ ہٕنٛدِس کوٗنس منٛز، کتہِ تانۍ ژوٗرِ بِہِتھ أچھ ہٕنٛدِس کوٗنس منٛز، کیٛاہ تام سونٛچان سُہ أچھ قطرٕ۔ کتہِ تانۍ ژوٗرِ بِہِتھ أچھ ہٕنٛدِس کوٗنس منٛز، کیٛاہ تام سونٛچان سُہ أچھ قطرٕ۔ از اچانک آو خبر کیٛاہ سوٗنٛچِتھ بُتھِس پٮ۪ٹھ لاینہٕ سُہ أچھ قطرٕ۔ از اچانک آو خبر کیٛاہ سوٗنٛچِتھ بُتھِس پٮ۪ٹھ لاینہٕ سُہ أچھ قطرٕ۔ مےٚ پرٛژھُس، کوتاہ ژھورمکھ، از کتہِ گوکھ بوٗدٕ، اے أچھ قطرٕ؟ مےٚ پرٛژھُس، کوتاہ ژھورمکھ، از کتہِ گوکھ بوٗدٕ، اے أچھ قطرٕ؟ تورٕ دوٚپنم، ژوٗرِ روٗزِتھ تتھ کوٗنس منٛز اوسُس پرٛاران بہٕ أچھ قطرٕ۔ تورٕ دوٚپنم، ژوٗرِ روٗزِتھ تتھ کوٗنس منٛز اوسُس پرٛاران بہٕ أچھ قطرٕ۔ موقعہٕ آم نہٕ ہاونس، غم پنُن باونس، ونے کیٛاہ تہٕ کوتاہ بہٕ أچھ قطرٕ۔ موقعہٕ آم نہٕ ہاونس، غم پنُن باونس، ونے کیٛاہ تہٕ کوتاہ بہٕ أچھ قطرٕ۔ مگر از اوس اوٚبُر، سُہ تہِ کرٛہُن، توے آس ژٔلِتھ بہٕ أچھ قطرٕ۔ مگر از اوس اوٚبُر، سُہ تہِ کرٛہُن، توے آس ژٔلِتھ بہٕ أچھ قطرٕ، توے آس ژٔلِتھ بہٕ أچھ قطرٕ۔ تو یہ تھا میرا آج کا ویڈیو۔ آشا کرتی ہوں آپ کو پسند آیا ہوگا۔ آپ اسے لائک، شیئر اور کمنٹ کیجیے اور میرے سبھی ویڈیوز کو سب سے پہلے دیکھنے کے لیے میرے چینل کو سبسکرائب کریں اور بیل آئیکن دبانا نہ بھولیں۔ ایک نئے ویڈیو کے ساتھ جلد ہی آپ سے دوبارہ ملتی ہوں۔ تب تک کے لیے نمسکار۔